مومن سٕنٛدِ خٲطرٕ چھُ جنت۔ مُسلمان گژھِ جہنمس، مُسلمان ہیٚکہِ جہنمس گٔژھِتھ۔ بہٕ چھُس ییٚتہِ ژےٚ برونٛٹھ کَنہِ، ژےٚ مُسلمان، کَتہِ پٮ۪ٹھ آس، کَتہِ پٮ۪ٹھ آس؟ ژٕ چھُکھ دَپان، ہے نہ، یہِ چھُ مُسلمان۔ کلمہٕ گوٚو، ییٚتہِ درٛاو سُہ تہِ مَتیوس بیٚکہِ سٕنٛدِس باغس۔ اَتہِ وٲلِم ژوٗنٛٹھۍ جورا تہِ وٲلِم اَتہِ۔ اَتھ لَگہِ ہا سزا؟ یَپٲرۍ چھُنہ مُسلمان، اَتھ لَگہِ سزا۔ مُسلمان تہِ گژھِ جہنمس، أمِس تہِ لَگہِ سزا۔ مگر کۭتِس کالس تہِ زانہِ اللہ رب العزت۔ اینڈس ییٚلہِ، کیٛازِ اللہ تعالیٰ چھُ ووٚنمُت، جہنم تہِ بَرن، جنت تہِ بَرن بہٕ، دۄشوَے چیٖز بَرکھ بہٕ یِم۔ جنتس نِش واتس ژٕ تہِ بَرَس، جہنمس نِش واتس ژٕ تہِ بَرَس۔ سو فُل کرو تۄہہِ بہٕ۔ ییٚمہِ کِنۍ مُسلمان یُس چھُ، یہِ تہِ دَزِ، یہِ تہِ گژھِ جہنمس۔ مگر ٲخٕر کار کرِ اللہ تعالیٰ، جہنمس یی نہٕ یٔڈ زٲے ؤرِتھ۔ پتہٕ چھِ ژلان اللہ، ییٚلہِ اللہ تعالیٰ وَنہِ، اکھ ہا فُل، اکھ ہا، ہے، دَپہِ، ہے، اَنُکھ حظ، بَرُکھ حظ، اَنُکھ، اَتھ یی نہٕ یٔڈٕے زانٛہہ جہنمس۔ نتیٖجہٕ نیرِ پتہٕ ترٛایہِ بلا مشابہ پنُن پاے مُبارک اللہ تعالیٰ جہنمس منٛز۔ اَتھ ژلان کرٛٮ۪کہٕ نیٖرِتھ، بعزتک و کرمک۔ اے خداے، چانہِ جاہ و جلالُک چھُم کھسان پھُڑُس۔ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان سُہ کٕت کٕت۔ ییٚلہِ کٲنٛسہِ کٕت کٕت کَرو، سُہ کیٛاہ کَران؟ تٔمِس آسہِ کھَران، سُہ چھُ ژھٹھ ژھٹھ کَران، اورٕ یورٕ کَران۔ یی کَرِ جہنم یِہوٚے کٕت کٕت، یِہوٚے ژھٹھ ژھٹھ کَرِ۔ اَدٕ یِیَس یَڈ جہنم۔ پَتہٕ کَرِ اللہ تعالیٰ اعلان، واریاہ کال گٔژھِتھ، ییٚمِس سٕنٛدِس دِلَس منٛز تہِ ذرا بر ایمان آسہِ، سُہ کٔڑِو نٮ۪بر۔ گوٚو، ییٚمۍ پوٚرمُت چھُ لا الہ الا اللہ محمد رسول اللہ، سُہ کٔڑِو سُہ وۄنۍ نٮ۪بر۔ مگر نیرو، اَتھ چھِنہٕ وَنان جنتَس گژھان سٲری لاگان پھَش۔ نیٚبرٕ کنہِ آسان، برونٛٹھ اوس گژھان، کرٛیک ڈاوُن اوس گژھان، پتہٕ ٲسۍ نفرن ژورن تُلان گامہٕ منٛزٕ سٔرچِنٛگ پارٹی سۭتۍ، تِم ٲسۍ گژھان، یِم اتھ منٛز ٲسۍ آسان، اتھ منٛز، کرٛیک ڈاوُنس منٛز، تِم ٲسۍ دپان، "ہو، مَنیکھ، ہُم نہٕ مَنیکھ، نہٕ مَنیکھ۔" پتہٕ ییٚلہِ تِمن یَلہٕ ٲسۍ ترٛاوان، پتہٕ ٲسۍ ترٛٲوِتھ ہا، ترٛٲوِتھ ہا۔ سُہ تِتھَے باسان، یہِ جنتی آسان نیٚبرٕ کنٮ۪تھ، ییٚلہِ پتہٕ ہُمن ترٛاوان اَتہِ، یِمن ٲسۍ رِپٹ لٲگِتھ، یِمن ٲسۍ پٔٹ یَپٲرۍ لٲگِتھ۔ پتہٕ وَنو أسۍ یَتھ ترٛٲوِتھ ہا، مگر ترٛٲوِتھ کینٛہہ، مگر لہوَن پھَش یِتھ۔ کیُتھ لہوَن پھَش آسہِ؟ جہنمُک ساروی کھۄتہٕ کم تریٖن عذاب آسہِ ابو طالبس۔ یہِ چچہِ بابا نبی آخر زمان چھُ۔ لہذا موٗجوٗب آسہِ کم عذاب، سُہ کیٛاہ کم عذاب؟ یۄس تٔمِس جوٗتی آسہِ، سُہ آسہِ نارُک، فیٖتہٕ تہِ آسہِ نارُک۔ تٔمِس آسہِ گرٛکہٕ گرٛکہٕ کران ہَنٛڈِ کہِ طرح۔ گرٛکہٕ گرٛکہٕ آسٮ۪س کران کلٕکۍ تٲرۍ۔ سُہ آسہِ ساروی کھۄتہٕ کم عذاب تٔمِس۔ عذاب چھُ کُنہِ تہِ صوٗرتس منٛز، چاہے سُہ مُسلمان آسہِ، یوٚتام سُہ مومِن بنہِ۔ مومنہٕ سٕنٛدِ خٲطرٕ چھُ جنت۔ موسورہ دار۔ مومنس، ییٚلہِ مومن جنتس گژھِ، تتہِ چھِ دۄدٕ کۄل چھےٚ، ماچھِ کۄل چھےٚ، شرابہٕ کۄل چھےٚ، شرابِ طہوٗر۔ یُس دُنیٲوی شراب چھُ، اتھ پٮ۪وان چھِ مَچھِ ترٛاونہِ، اتھ چھُ آسان ژۄکیر کھسان۔ مَچھِ سۭتۍ چھُ آسان تیٚچھر کھسان۔ مگر یہِ چھُ شرابِ طہوٗر، نہ یی امہِ سۭتۍ چکر، نہ یی امہِ سۭتۍ گیوٗر۔ پتہٕ یی أمۍ سٕنٛدِس اتھس منٛز اکھ سۄنہٕ سٕنٛز لوٗر دِنہٕ۔ أمِس مومنہٕ سٕنٛدِس اتھس منٛز۔ اگر یہِ یژھِ، ساروی کھۄتہٕ تھٔدِس پہاڑس منٛز، أمِس چھُ اِشارٕ ہاوُن، ماچھِ کۄلہِ ہاویا، دۄدٕ کۄلہِ ہاویا، شراب کۄلہِ ہاویا، یہِ پکہِ أمِس پتہٕ پتہٕ۔ آیہِ تن۔ تہٕ روٗد سوال، مطلب، دعایہِ مغفرت چھُ واتان۔ کیٛازِ؟ بہٕ مرٕ، میٲنِس نامۂ اعمالس اندر اتھ لگہِ کرٛاس۔ مگر ترٛےٚ عمل روزن اتھ، اتھ روزِ انٹری چالو۔ اکھ پننہِ اتھٕ کیٛاہ دِمہٕ؟ اگر بہٕ وٕنکیٚس 1 رۄپے دِمہٕ، یہِ چھےٚ پگہٕکِس لچھس برابر۔ کٲشِر پٲٹھۍ پگاہ کرن مےٚ فاتحہ، گرِکۍ بڑا چڑھا کر کرن فاتحہ واتحہ۔ مگر تمہِ نِش گٔیا جان بہتر اگر بہٕ وٕنکیٚس پننہِ اتھٕ اکٕے رۄپے دِمہٕ۔ 1 رۄپے، یہِ چھُ اللہ تعالیٰ دٔچھنِس اتھس منٛز رٹان۔ پگاہ دِیہِ ژےٚ معاوضہٕ سان یہِ واپس، یہِ رۄپے۔ حٲران گژھِ یہِ بندے خدا، خدایا، ییٖژ عمل کتہِ چھِ؟ دَپہِ، یہِ دِژٕن ژےٚ پھلٲنۍ دۄہ رۄپے مےٚ، یہِ چھے سۄے۔ کٲشِر پٲٹھۍ یۄس ژےٚ مُسافِرس دِژ۔ نتہٕ ژےٚ وَنی نا پگاہ اللہ تعالیٰ، اگر مےٚ ژےٚ بتہٕ دِژاتھ، ژٕ لبہٕ ہا کُنہِ جایہِ۔ اگر مےٚ قمیٖض یزار اکھ دِژاتھ، ژٕ لبہٕ ہا کُنہِ جایہِ۔ اگر ژےٚ مےٚ ترٛیش دام اکھ دِژاتھ، ژٕ کرہا عرض، بار پروردگارا، ژٕ مُنزہ تہٕ پاک چھُکھ کھٮ۪نہٕ چٮ۪نہٕ یہِ فلٲنۍ آیے نا ژےٚ۔ تٔمۍ منٛگے ژےٚ خۄداے سٕنٛدِ رضا خٲطرٕ قمیٖض یزار اکھ۔ تٔمۍ منٛگے نا خۄداے سٕنٛدِ رضا خٲطرٕ یہِ ترٛیش دام۔ خۄداے سٕنٛدِ رضا خٲطرٕ کھٮ۪نہٕ یِوان بتہٕ۔ اگر ژےٚ تٔمِس دِژٕکھ، سُہ لبہٕ ہا ژٕ وٕنکیٚنس۔ گوٚو، مومنہٕ سٕنٛدِ خٲطرٕ یہِ چھُ جنت۔ مُسلمان، یُس کلمہٕ گوٚو آسہِ، پتہٕ کلمہٕ تہِ آسن پوٚرمُت، مگر اعمالِ صالحہ تہِ آسن نہٕ کٔرمٕتۍ، نٮ۪ماز آسن نہٕ پرمژٕ کینٛہہ، روزٕ تہِ تھاوِ نہٕ کینٛہہ، زکوٰۃ تہِ دِیہِ نہٕ کینٛہہ تہِ۔ اہن، أمِس لگہِ نا سزا؟ سزا لگہِ أمِس ضروٗر تہٕ ضروٗر۔ پتہٕ چھُ أمۍ پوٚرمُت لا الہ الا اللہ محمد رسول، یہِ چھُ ایمان اوٚنمُت، تہٕ اللہ تعالیٰ کرِ اعلان، اس کو چھوڑ دو، یہِ ترٛٲیِو سا نٮ۪بر، کٔڑِو سا یہِ نٮ۪بر۔ تہٕ بہرحال، یِہوٚے اکھ باغ آسان دۄن شخصن ہُنٛد، اکھ آسان کٲفِر یہوٗدۍ، دوٚیِم آسان مُنافِق، مگر آسان مُسلمان۔ یِم ٲسۍ باغ سگوان، یِم زٕ شخص۔ باغس آب لاگان وارِ وارِ، وۄنۍ ٲس یہوٗدۍ سٕنٛز وٲرۍ باغس آب لاگنٕچ۔ مگر یُس یہِ مُسلمان چھُ، یہِ چھُ وَنان، وٲرۍ چٲنۍ چھَنہٕ وٲرۍ کینٛہہ، وٲرۍ چھِ میٛٲنۍ۔ یعنی دوٚپُن، آز چھِ میٛٲنۍ وٲرۍ، دۄن درمیان ؤژھ ٹکر۔ أمِس یہوٗدِس تہٕ مُسلمانَس دۄن یِمو ٹکر۔ ہُہ چھُ دَپان، میٛٲنۍ وٲرۍ چھِ، یہِ چھُ دَپان، میٛٲنۍ وٲرۍ۔ فٲصلہٕ سَپُد طے کہِ أسۍ گژھو وۄنۍ فٲصلہٕ کَرٕنۍ تٔتھۍ نبی سٕنٛدِس دربارَس منٛز، صلی اللہ علیہ وسلم۔ وۄنۍ گژھو تِمَے کَرَن فٲصلہٕ۔ بہرحال، یہوٗد لوٚگ، چلو ٹھیٖک چھُ۔ توٚتُے گژھو، دۄشوَے گٔے در خدمتِ نبی آخر الزمان صلی اللہ علیہ وسلم۔ حضور صلی اللہ علیہ وسلم ییٚلہِ مسلہٕ بوٗز، تِمو کوٚر صٲدِر فٲصلہٕ۔ تِمو کوٚر فٲصلہٕ، مگر اَتٮ۪ن چھِ اَکھ دِلچسپ کَتھ، مُنافِقن کوٚر عرض در خدمتِ اقدس اندر کہِ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہسا چھُس مُسلمان۔ کَمہِ خٲطرٕ ووٚن مےٚ یہِ؟ اَمہِ خٲطرٕ کہِ ٹوٹھ نبی کَرِ زیٖرِتھ طرف، ہے، ہُہ چھُ یہوٗدۍ، یہِ چھُ مےٚ پننُے، بہٕ ہسا مُسلمان اور یہِ ہسا چھُ یہوٗدۍ۔ پِلنٲو أمۍ مُنافِق مُسلمانن یورے کَتھ ٹٲٹھِس نبیَس، ہے، بہٕ ہسا مُسلمان، یہِ ہسا چھُ یہوٗدۍ۔ اَمہِ سۭتۍ ما گژھٮ۪م فرق؟ یہِ چھُ یہِ کَتھ وَنٕنۍ کیٛاہ ضروٗرت پیٚیہِ أمِس کہِ مُدعی کُس چھُ اور مُدعا علیہ کُس چھُ؟ دراصل ٲس مُنافِقن دِلَس منٛز خیال کہِ ٹوٹھ نبی صلی اللہ علیہ وسلم سمجھن کہِ یہِ چھُ مُسلمان تہٕ میٲنِسٕے حقس منٛز فرمایہِ ٹوٹھ نبی فٲصلہٕ صٲدِر۔ مگر خداے سٕنٛدۍ رسوٗلن صلی اللہ علیہ وسلم دیُت فٲصلہٕ، مگر فٲصلہٕ دیُتُن یہوٗدۍ سٕنٛدِس حقس منٛز۔ مُسلمان کوٚر ایوایڈ، فٲصلہٕ دیُتُن یہوٗدۍ سٕنٛدِس حقس منٛز کہِ سُے چھُ پٔزۍ یور، وٲرۍ چھِ تٔمۍ سٕنٛزٕے۔ یُس یہِ مُسلمان چھُ، أمِس گوٚو ناگوار، أمِس گوٚو ناگوارا تہٕ کوٚرُن یہِ فٲصلہٕ کوٚرُن منظوٗر ٹٲٹھِس نبی صٲب کِہیٖنۍ۔ أتی ووٚن، ہے، مےٚ چھُنہٕ یہِ فٲصلہٕ منظوٗر، یہِ چھُ فٲصلہٕ منظوٗر، أسۍ ہسا گژھو فاروق اعظمس نِش۔ جلال وٲلِس پیغمبرس نِش، أسۍ گژھو فاروق اعظمس نِش، رضی اللہ تعالیٰ عنہس نِش۔ تٔتی کرو فٲصلہٕ۔ یہِ چھُ وَنان کُس؟ مُسلمان چھِ وَنان، وۄنۍ یوٗرۍ، ہے، نہ سا، مےٚ گٔے نہٕ فٲصلہٕ، نعوذ باللہ۔ مےٚ گٔے نہٕ ٹٲٹھِس نبی سُنٛد فٲصلہٕ منظوٗر کینٛہہ، أسۍ ہسا گژھو فاروق اعظمس نِش، رضی اللہ تعالیٰ عنہ، تٔتی کرو فٲصلہٕ۔ مۄختصراً، یہوٗدۍ ووٚن دربارِ فاروق اعظم، اَسہِ حظ سَپُد فٲصلہٕ۔ اَسہِ حظ اوس پانہٕ ؤنۍ نفاق، اَسہِ حظ گٔے فٲصلس، اَسہِ حظ کوٚر ٹٲٹھۍ نبیَن فٲصلہٕ، صلی اللہ علیہ وسلم۔ تٔمی حظ دیُت اَسہِ فٲصلہٕ، أسۍ حظ آے تَتے پٮ۪ٹھ۔ أسۍ آے از دربارِ نبی آخر زمان، أسۍ حظ آے تَتے پٮ۪ٹھ۔ اس لیے چھُ وننہٕ یِوان، ییٚلہِ خداے کٲنٛسہِ بے دیٖن چھُ بناوان، تٔمِس چھُ سُہ گۄڈے بے عقل بناوان، عقل نِوان، عقل چھینان۔ اس لیے اتٮ۪ن گوٚو سپدُن یہِ طے کہِ اگر ہائی کورٹس منٛز ہارِ، پتہٕ کوٚت گژھِ سُہ؟ سپریم کورٹس منٛز۔ کرِ نہ حظ؟ ہائی کورٹس منٛز اگر تٔمۍ فٲصلہٕ غلط دیُت، یہِ کرِ اپیل، یہِ کوٚت گژھِ؟ سپریم کورٹس منٛز۔ مگر ییٚلہِ وۄنۍ سپریم کورٹٕے فٲصلہٕ دِیہِ، ہائی کورٹ کیٛاہ گژھِ؟ ہائی کورٹس چھُنہ مانُن سپریم کورٹُک۔ ہائی کورٹ، یِم گٔے سپریم کورٹس منٛز، سپریم کورٹن دیُت فٲصلہٕ۔ نبی آخر الزمان، سپریم کورٹ، سپریم جج، تٔمۍ دیُت فٲصلہٕ یہوٗدیس۔ مُسلمانس گوٚو ناگوار حظ۔ تٔمۍ دوٚپ، ہے نہ، مےٚ چھُنہٕ سپریم کورٹُک فٲصلہٕ منظوٗر کینٛہہ، بہٕ گژھٕ ہائی کورٹس۔ سُہ گوٚو فاروق اعظمس نِش۔ وۄنۍ گوٚو یہِ ہائی کورٹس، وٕچھ تہٕ وۄنۍ ہائی کورٹُک فٲصلہٕ۔ ہائی کورٹُک فٲصلہٕ، ہائی کورٹُک جج کُس چھُ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تشریف نِوان۔ فاروق اعظم دَپان، ٹھیٖک، تُہۍ اوس سپریم کورٹ پٮ۪ٹھ دۄشوٕے، ژٕ تہِ تہٕ ژٕ تہِ۔ ہے، اہن حظ، أسۍ آے تَتے پٮ۪ٹھ تہٕ أسۍ حظ آے تَتے پٮ۪ٹھ۔ اچھا، بِہِو، دۄشوٕے بِہِو ییٚتی، بِہِو ییٚتی، بِہِو، دوٗر دوٗر پَہَن بِہِو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ نِوان تشریف اندر، اورٕ کڑان تلوار، میانہِ منٛز آسان تلوار، میانہِ منٛز کڑان تلوار نٮ۪بر، اَکے دَبہٕ کران گردن الگ مُسلمانس۔ کٔمِس مُسلمانس؟ مُنافِق مُسلمانس۔ آہا، وٕچھ، یہِ گوٚو محبت۔ کٔمۍ سٕنٛز گردن وٕڑاوان؟ مُسلمان سٕنٛز۔ مگر مُنافِق مُسلمان سٕنٛز، نہ کہِ مُسلمان سٕنٛز۔ یُس مُسلمان۔ شور ووٚتھ۔ فاروق اعظمن کوٚر قتل۔ شورِ غوغا ووٚتھ فاروق اعظم، تٔمۍ ہا مور مُسلمان، تٔمۍ ہا مور مُسلمان۔ اس لیے کہِ أمۍ یُس مور، سُہ اوس کلمہٕ گوٚو، تٔمۍ اوس پوٚرمُت، یہِ چھُ أمِس جواب۔ سُہ اوس مُسلمان، یہِ اوس نا وُنہِ وَنان۔ فرق گژھِ سا۔ ہیوٚر شور ووت، مُسلمان ہا مور فاروق اعظمن۔ شور، صحیح شور ووت۔ در محبتِ رسول، یہِ ہسا اوس در محبت، تُہۍ چھِو نبی صٲب وۄتھان بیٚہان، یہِ مُسلمان۔ شہادتُک اقرار کران، یہِ اوس وَنان خۄداے چھُ کُن، ٹوٹھ نبی چھُ بندے خدا تہٕ خۄداے سُنٛد بندے خاص بیٚیہِ رسول صلی اللہ علیہ وسلم۔ چاروں طرف ووت شور، گوٚو عمرانن کوٚر قتل، عمرن مور مُسلمان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ پیشی لٔج فاروق اعظمس۔ کتہِ؟ سپریم کورٹس منٛز۔ آ، سپریم ججس نِش، یعنی دربار گاہ رسالت مآب صلی اللہ علیہ وصحبہ وسلم لٔج پیشی فاروق اعظمس اتھ قتل حٲضِر سپدُن۔ حٲضِر، أمِس ٲسۍ حٲضِر سپدُن۔ فاروق اعظم وٕچھِو کیٛاہ بیان دِوان سپریم کورٹس اندر۔ در بارگاہ رسالت مآب حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے خداے سٕنٛدِ ٹاٹھہِ رسول صلی اللہ علیہ وسلم، مےٚ مور ضروٗر اکھ کلمہٕ گوٚو، مےٚ مور اکھ شہادت دِنہٕ وول کہِ خداے چھُ کُن، تٔمِس ورٲے چھُنہٕ کانٛہہ معبوٗد، مگر مےٚ مور نہٕ مُسلمان۔ کلمہٕ گوٚو مورُم، شہادتُک اقرار کرن وول مورُم، مگر مےٚ مور نہٕ مُسلمان۔ مےٚ مور ضروٗر در محبت رسول بیہن وول، مگر مےٚ مور نہٕ مُسلمان۔ مےٚ مور ضروٗر اکھ شہادتُک اقرار کرن وول، مگر مےٚ نہ حض مور نہٕ مُسلمان۔ مےٚ مور ضروٗر، ضروٗر مور مےٚ مُسلمان، یہِ مور، قتل کوٚر مےٚ، مگر مےٚ کوٚر نہٕ مُسلمان سُنٛد قتل کینٛہہ۔ سُہ کیُتھ مُسلمان ہیٚکہِ ٲسِتھ یُس نہٕ تُہنٛدِس ہر فٲصلس، ہر آرڈرس پٮ۪ٹھ رٲضی سپدِ، مانہِ نہٕ تُہُنٛد فٲصلہٕ، سُہ کیُتھ مُسلمان؟ اہن حض، اَسہِ فرموو نبی کریم صلی اللہ علیہ وسلم، اَسہِ چھُ ٹٲٹھِس نبی سُنٛد طریٖقہٕ پننہِ زندگی اندر اَنُن۔ گِلاس وٕچھان بہٕ، ژےٚ چھے ترٛیش چیٚنۍ۔ ژٕ کیٛاہ چھُکھ ترٛیش چیٚوان؟ ژےٚ چھُے نا طریٖقہٕ سُے کَرُن استعمال یُس ٹٲٹھۍ نبیَن کوٚر صلی اللہ علیہ وسلم۔ اہن حض، ژٕ چھُکھ بَتہٕ کھٮ۪وان تہٕ رَٹھ ژٕ ترٛیشہِ گِلاس، روٚٹ کھوورِ اَتھٕ ترٛیشہِ گِلاس، وٕچھ نہٕ کَرنہٕ وَرٲے تہٕ گُٹ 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 گُٹ۔ بے تاب، تٔتھۍ سۭتۍ چھُ گنٛڈ تہِ گژھان۔ ٹٲٹھِس نبی سٕنٛدِس تَتھ منٛز اوس فلسفہٕ۔ ژےٚ تہِ روٚٹُتھ ترٛیشہِ گِلاس، طریٖقہٕ نبی آخر زمان صلی اللہ علیہ وسلم ترٛیشہِ گِلاس روٚٹ۔ اَتھ دِژٕن نظر۔ بسم اللہ پوٚر، ترٛیش دام چیوٚو، اکھ دام، ڈولُن گِلاس یوٚت۔ کیٛازِ اَتھ منٛز گژھِ نہٕ کاربن ڈاے آکسایڈ گژھُن کینٛہہ۔ ژٕ چھُکھ آکسیجن نِوان، کاربن ڈاے آکسایڈ چھُکھ ترٛاوان، سُہ چھُ کُل چٮ۪وان۔ اَتھ منٛز گژھِ نہٕ کینٛہہ، کیٛازِ مے بی جراثیم تہِ ہیٚکہِ ٲسِتھ۔ ڈالُن چھُ یوکُن، دوٚیِم دام چیوٚوُکھ، ڈالُن چھُ یوکُن۔ أتھۍ چٲنٛٹِس سۭتۍ چھُ رَٹُن، یعنی ترٛٮ۪ن شاہن منٛز چھےٚ ژےٚ ترٛیش چیٚنۍ۔ اکھ دام ڈولہٕ، اکھ زٕ دام تہٕ یوکُن۔ ترٛیٚیِمِس شاہس منٛز چھِ ژٕ تھوٚد۔ نہ گژھِ گنٛڈٕے، نہ کینٛہہ۔ اَتھ یٔڈ چھِ کران ترٛےٚ حصہٕ۔ کُس چھُ کران ترٛےٚ حصہٕ؟ أسۍ چھِ کھٮ۪وان تیوٗت بَتہٕ یوٚتام چھُ کھسان۔ پَتہٕ ییٚلہِ شۄنٛگان چھِ، پَتہٕ کیٛاہ چھِ نٮ۪ماز تہِ ما پٔر؟ أتی شۄنٛگ، ییٚلہِ لیٹِنگ پوزیشن منٛز شۄنٛگۍ نا، یہِ چھُ سورُے واپس کھالان یوٚتامَتھ چھُ کھسان، شاہ تہِ چھُ کھسان۔ تَوَے فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، تٔمِس آے أکۍ بادشاہن سوٗزُس اکھ ڈاکٹر، بیٚیہِ سوٗزنَس کھٔزٕر۔ ڈاکٹر کوٚرُن واپس، کھٔزٕر رٔٹِکھ۔ بادشاہن کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ڈاکٹر تہِ تۄہہِ سوزُن۔ دوٚپُن، اَسہِ کَتہِ چھِ ڈاکٹر سٕنٛز ضروٗرت؟ أسۍ نہ چھِنہٕ بٮ۪مارٕے گژھان۔ یُس اَتھ ترٛےٚ حصہٕ کَرِ اَتھ یٔڈ، أکِس منٛز گوٚوس آب، دوٚیمِس منٛز گوٚوس ہوا، ترٛیٚیِمِس منٛز گوٚوس کھٮ۪ن چٮ۪ن۔ یہِ کَتہِ گژھِ بٮ۪مار؟ أسۍ چھِ تیوٗت چٮ۪وان، اَسہِ چھِ دَنٛد دِتۍ اللہ تعالیٰ ہَن، یہِ چھُ دروازٕ میادُک۔ اَمہِ سۭتۍ اوسُے ژےٚ ژاپُن۔ گۄڈٕ اگر أسۍ مسواک کرو کٲنٛسہِ، ییٚتہِ اگر وٕچھو نا اکھ مُنافِق وٕچھو، کٲفِر وٕچھو، تٔمۍ سٕنٛدۍ دَنٛد چھِ آسان چمکان آسان، سفید۔ کیٛازِ سُہ صُبحٲے، تٔمۍ چھُنہ سون طریٖقہٕ۔ سُہ چھُ صُبحٲے وۄتھان، سُہ گۄڈٕ مسواک کران، برٛش کران، مسواک کران۔ سُہ چھُ مسواک کران، تٔمِس شیٖشہِ دَنٛد، تٔمِس لَگہِ زٕے کیوٚم دَنٛدَس، نہ لَگٮ۪س کھَیہِ۔ أسۍ چھِ وۄتھان، کھٮ۪وان، چٮ۪وان بَتہٕ، ٹَٹھا کھیوٚو چاے، ٹَٹھا کھیوٚو اورٕ یورٕ، سُہ چھُ آسان دَنٛدَن منٛز، یِم چھِ سڑان أتی۔ کیوٚم چھُنہٕ لَگان، یہِ چھُ سڑان۔ پَتہٕ اگر نہٕ دَنٛد تہِ کَڑو، یہِ چھُ پانَے پٮ۪وان، ژٕ مَتہٕ کَر ژٕ، یہِ پیٚیہِ پانَے کھَنجہِ کھَنجہِ گٔژھِتھ۔ گوٚو یہِ اوس، یہِ چھُ دروازٕ۔ دروازٕ چھُ یہِ میادُک دروازٕ۔ ژےٚ اوسُے یہِ ژاپُن، تیُتھ ژاپُن، تیُتھ ژاپُن، یُتھ پَتہٕ میادَس آسان گژھِ ہے یہِ ہضم کَرُن۔ أسۍ چھِ تِتھ کٔنۍ کھٮ۪وان، ژرٛوٹُے والان، گُٹ گُٹ کران، وول اندر تہٕ میادَس کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ۔ تَتھ چھِ تِم آسان، تِم خانہٕ بنٲوِتھ، تَتھ تِم تہِ چھِ گلان۔ پَتہٕ کیٛاہ، یہِ اوس آب آمُت، تٔمِس آیہِ شرٛپٲنی کینٛہہ۔ أمِس کیٛاہ شرٛپہِ؟ أمِس آیہِ میادَے مۄکلے۔ ییٚلہِ نہٕ دَنٛدَن کٲمٕے ہیٚژٕن، ییٚلہِ نہٕ مِسواکٕے کوٚرُن، نَتہٕ چھُ صُبحٲے اگر ژٕ وۄتھکھ، صُبحٲے چھُے وۄتھُن، نِندرِ وۄتھُن، ژےٚ مِسواک تہِ کَرُن۔ پَتہٕ ییٚلہِ وضوٗ کَرَکھ، وضوٗ وِزِ کَرَکھ ژٕ وضوٗ خٲطرٕ کَرَکھ بیٛاکھ مِسواک۔ سُہ وضوٗ چھُ بَنان 70 درجہِ بہتر، افضل بَنان سُہ، یَتھ ژٕ مِسواک کَرَکھ۔ گوٚو ژےٚ گوٚژھُے کم سے کم اگر ژٕ کنٹِنیوٗ تہِ کَرَکھ، پانٛژَن وقتَن گوٚژھ نا نٮ۪مازِ پانٛژَن وقتَن مِسواک کَرُن۔ نہ روزِ یہِ بدبوٗے، نہ روزِ یہِ کِہیٖنۍ، نہ گژھِ دَنٛد خرابٕے، نہ لَگٮ۪س کیوٚمُے، نہ سڑِ ہے یہِ۔ آز چھِنہٕ دَنٛد چھِنہٕ پٮ۪وان کَڑُن کینٛہہ۔ یہِ چھُ پانَے۔ أڑۍ چھِ مٲنٛتراوان، أسۍ چھِ دَپان، أمۍ ہسا مٲنٛترٲو، أمِس پیٚیہِ دَنٛد پٲسۍ پانَے۔ مٲنٛتراونہٕ سۭتۍ کیٛاہ گژھِ دَنٛدَس؟ سُہ کَتہِ پیٚیہِ پانَے ؤسِتھ؟ ییٚلہِ نہٕ اِنسان دَنٛدٕ سۭتۍ ووت، یہِ پیٚیہِ پانَے ؤسِتھ۔ بہرحال، فاروق اعظم وَنان، مےٚ نہ سا مور، مےٚ مور، سُہ کیُتھ مُسلمان ہیٚکہِ ٲسِتھ یُس نہٕ تُہُنٛد اتباع کَرِ؟ کٔرِو، بہٕ اوسُس وۄنۍ ترٛیش ہیوٚت وَنان۔ وٕچھ تہٕ ترٛٮ۪ن شاہَن منٛز یوٗتاہ ترٛیش، اَنڈَس کوٚرُکھ الحمد شریٖف، کوٚر تَس، یہِ چھُ طریٖقہٕ نبی آخر زمان صلی اللہ علیہ وسلم۔ پَلو چھِ کَڑان، پھٮ۪رَن وٮ۪رَن چھِ کَڑان۔ صُبحَس ییٚلہِ کَڑان، لاگُن چھُ آسان، کَڑُن چھُ کھووُر نٔرِ، صُبحَس لاگُن چھُ، لاگُن چھُ گۄڈٕ کھووُر نٔرِ۔ یہِ چھُ سہل گژھان لاگُن۔ لاگُن چھُ دٔچھِنۍ۔ بوٗٹھ چھُ کَڑُن، گۄڈٕ چھُ کَڑُن کھووُر کھۄر۔ لاگُن چھُ دٔچھُن کھۄر۔ مسجد چھِ ژےٚ اَژُن۔ اَسہِ چھُنہٕ یہِ تہِ امتیاز دٔچھُن ژاروا کِنہٕ کھووُر۔ آز نہ اَڑٕ گٔے جمع گوٚو اَتہِ بیٚیہِ دٲرۍ دوٗر۔ دٔچھُن کھۄر کیٛازِ چھُ ژَلُن مسجد پاکس اندر؟ مسجد پاکس اندر چھُ دٔچھُن کھۄر اَمے موٗجوٗب ژَلُن، اگر انسانس دب لگہِ، یہِ گژھِ برونٛٹھ کُن۔ یہِ لگہِ مسجد کُن۔ اگر پتہٕ کرٛٮ۪کھ تہِ وۄتھیو، فلٲنۍ موٗد، فلٲنۍ موٗد، فلٲنۍ موٗد، توتہِ بنیو، ہے، نیٚکٕے اوس مسجد منٛز۔ ٹچہِ کیٛازِ چھُ گۄڈٕ کھووُر کھۄر ژَلُن؟ اگر أمِس دب لگہِ، یہِ پیٚیہِ نٮ۪بر۔ اگر یہِ دٔچھُن ژَلہِ، اگر أمِس دب لوٚگ، یہِ کَتھ منٛز گژھِ؟ یہِ گژھِ نا ٹچہِ منٛز، شور وۄتھِ۔ ہے، فلٲنۍ موٗد، فلٲنۍ۔ ہے، ہتھ زٕ، مگر سُہ آو بیت الخلاہس منٛز، سُہ آو ٹچہِ منٛز۔ چھُ ٹٲٹھِس نبی سٕنٛز سُنت، یہِ چھُ سُنت پاک صلی اللہ علیہ وسلم۔ بہرحال، ہاں، ذکر اذکار، یہِ گژھِ سۭتۍ۔ فاروق اعظم یِم ٲسۍ وُنہِ کتھٕے کران، کتھٕے ٲسۍ وُنہِ نامُکمل، تہٕ حضرت جبریل امین پیوٚو وٲتِتھ۔ حضرت جبریل امین پیوٚو وٲتِتھ اتھ وننس فاروق اعظم سٕنٛدِس پٮ۪ٹھ۔ ٹٲٹھۍ نبیَن فرموو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہے فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم سٕنٛدِس مشورس پٮ۪ٹھ اوس قرآن نٲزِل گژھان۔ ییٚلہِ جنگِ بدرس اندر 70 کفار اریسٹ گٔے، 70 آیہِ مارنہٕ، فٲصلہٕ آو کرنہٕ، یِمن 70 کیٛاہ کرو؟ حضرت ابو بکر صدیق ٲسۍ ذِکرا، تٔمۍ دوٚپ، ہے، یِمن ہیٚوان ڈیتھ، یِمن ہیٚمو پونٛسہٕ، تَتھ اَنو رۄپیہِ، تَتھ اَنو سامان۔ صحابو صٲبو دِژ یِہوٚے رایا۔ گوٚو نبی چھُ سارنٕے پرٛژھان رایا، رایا، رۄپیہِ ہٮ۪مو، دٮ۪ل ترٛاوو۔ اَسہِ کیٛاہ کوٚر؟ اَسہِ واتہِ فٲیدٕ۔ ییٚلہِ فاروق اعظمس نِش وٲتۍ، دوٚپُن، ہے، یِمن کیٛاہ کرو؟ یِمن کیٛاہ کرو؟ فاروق اعظم دوٚپ، یِم کر ژٕ مےٚ حوالہٕ۔ یِم کرو مےٚ حوالہٕ، میں سکھاؤں گا ان کو، ان کو کیا کرنا ہے۔ دوٚپُس، ژٕ کیٛاہ کرکھ؟ دوٚپُن، فرموو نا، میں ان کی گردن اڑا دوں گا۔ یِم مارن بہٕ ستتھوے۔ کیٛازِ؟ اگر یِم زِندٕ روٗدۍ، یِم چھِ وٕنکیٚس لاچار تہٕ بے بس۔ اگر یِم زِندٕ روٗدۍ، یِم کرن صُبحس بیٚیہِ اَسہِ تی، یہِ کرن، اس لیے کٔرِو تُہۍ مےٚ یِم حوالہٕ۔ نتیٖجہٕ درٛاو، فٲصلہٕ کوٚر ٹٲٹھۍ نبی، نہ، یِمن ہٮ۪مو پونٛسَے، تَتھ اَنو سامان۔ وۄنۍ اللہ تعالیٰ چھُ بہتر زانان، سامان پونٛسہٕ دِتھ تہِ کران یِم پتہٕ تی، یہِ یِم گۄڈٕ ٲسۍ کران۔ نتیٖجہٕ کیٛاہ درٛاو؟ 70 گٔے یَلہٕ، اَتھ بدلہٕ ہیوٚت اللہ تعالیٰ یِمن بدلہٕ یِمن مُسلمان، یِم ہُتہِ 70 گٔے شہیٖد۔ کم؟ جنگِ اُحدس اندر گٔے نا 70 شہیٖد، سُہ چھُ یِہوٚے بدلہٕ۔ ژےٚ توٚر فِکرِ؟ پردٕ اوس، پردُک حُکم تہِ آو فاروق اعظم سٕنٛدِس مشورس پٮ۪ٹھ دِنہٕ۔ مسجد اتھ مدینہ، کعبہ شریفس اندر، ییٚتہِ مقام ابراہیم چھُ۔ فاروق اعظمن دیُت مشورٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلم، کیٛاہ جان گژھِ اگر ییٚتہِ نمازِ زٕ رکعت پرو۔ مقام ابراہیم، تتھ منٛز چھِ سۄ کٔنۍ اندر کُن، تتھ جالہِ مبارکس جالہِ اندر، یتھ کنہِ پٮ۪ٹھ روٗزِتھ حضرت ابراہیم تہٕ حضرت اسماعیل کعبہ شریف بناوان ٲسۍ۔ سۄ چھےٚ تٔتی سۄ زیارت۔ تہٕ فاروق اعظمن دیُت مشورٕ، ہے، یتھ حظ کرو یِتھ کٔنۍ، ییٚتہِ پرو نمازِ زٕ رکعت۔ وحی گٔے نٲزِل، یا رسول اللہ، اتہِ پرو نمازِ زٕ رکعت۔ یعنی فاروق اعظم سٕنٛدِس مشورس پٮ۪ٹھ اوس گژھان قرآن نٲزِل۔ تہٕ اَمی فاروق اعظمن اُڈٲو مُسلمان سٕنٛز گردن، مُسلمان سٕنٛز نہٕ کینٛہہ، بلکہِ مُنافِق مُسلمان سٕنٛز گردن۔ بجے کٔژ حظ؟ 1:15۔ چلو ٹھیٖک چھُ۔ سٲری پٔرِو۔ صاحبو، ژٕے چھُکھ بخشن۔